السلام علیکم my dear students, welcome to Asim Sir's Foundation classes. تو آج کی اس ویڈیو میں ہم کلاس 10th mathematics chapter 12، chapter کا نام ہے ایریاز ریلیٹڈ ٹو سرکلز۔ اس چیپٹر کی جو ایکسرسائز 12.2 ہے، اس کا ہم کوسچن نمبر 12 پڑھنے والے ہیں۔ So let's look at the question. تو کوسچن کہتا ہے، to warn ships for underwater rocks, a lighthouse spreads a red-colored light over a sector 80 degree to a distance of 16.5 kilometers. Find the area of the sea over which the ships are warned. Use pi is equal to 3.15. تو دیکھیے، کوسچن کو اچھے سے سمجھتے ہیں۔ یِم شِپٕز چھِ آسان، سمندری، مطلب، جہاز یِم آسان چھِ، شِپٕز چھِ آسان، تِمن منٛز چھِ آسان اکھ ٹاور لایک سٹرکچر یا بدل کانٛہہ سٹرکچر، یُس تھوڑا تھوٚد چھُ آسان تھٲوِتھ، تَتھ چھِ آسان پٮ۪ٹھ کَنٮ۪تھ لایٹ لٲگِتھ، بٔڑ لایٹ۔ سۄ لایٹ چھِ یِوان ترٛاونہٕ شِپَس برٛونٛہہ برٛونٛہہ، تَمہِ سۭتۍ کیٛاہ چھِ گژھان کٲم؟ تَمہِ سۭتۍ چھِ یِوان تِمَن اَتھِ کہِ شِپَس بٔنۍ کِنۍ ما ہیٚکہِ یِتھ سمندرَس منٛز کُنہِ جایہِ راکٕس واکٕس، کینٛہہ کَنہِ ما ہٮ۪کَن یِتھ، بَجہِ کَنہِ، ییٚمہِ سۭتۍ شِپَس نۄقصان ہیٚکہِ وٲتِتھ۔ ییٚتہِ نَسَن چھِ تَمی لایٹ ہاوسٕچ کَتھ کٔرِتھ، یُس سُہ لایٹ ہاوُس ییٚتہِ نَسَن چھُ، سُہ لایٹ ہاوُس چھُ کوٗتاہ دوٗر ترٛاوان، کۭتِس ایریاہَس منٛز ترٛاوان پَنٕنۍ لایٹ؟ سُہ چھُ ترٛاوان 16.5 کِلوٗمیٖٹرَس اَندَر اَندَر لایٹ پَنٕنۍ۔ اینٛگل کوٗتاہ چھُ سُہ بَناوان؟ 80 ڈِگریٖز۔ یعنی کہِ یُس یہِ ایریا چھُ ییٚتہِ نَسَن، یہِ چھُ سُہ لایٹ ہاوُس ییٚتہِ نَسَن ایریا ترٛاوان، ییٖتِس ایریاہَس منٛز چھُ سُہ ترٛاوان لایٹ پَنٕنۍ، تہٕ دوٗر کوٗتاہ چھُ ترٛاوان؟ 16.5 کِلوٗمیٖٹر، تہٕ اینٛگل کوٗتاہ چھُ بَنان؟ 80 ڈِگریٖز۔ اَسہِ چھُ وَنان، find the area of the sea over which the ships are warned. ییٖتِس ایریاہَس پٮ۪ٹھ لایٹ پیٚیہِ، تہٕ تیٖتِس ایریاہَس رِلیٹِڈ چھِ یِوان شِپ ییٚتہِ نَسَن وارن کرنہٕ، یعنی کہِ شِپَس چھِ یِوان وارنِنٛگ دِنہٕ یَتھ ایریاہَس رِلیٹِڈ، ییٖتِس لایٹ پیٚیہِ۔ اَسہِ چھُ وَنُن، تُہۍ ؤنِو سا، سُہ کوٗتاہ ایریا چھُ، یَتھ ایریاہَس اَندَر اَندَر چھِ یِوان شِپ وارن کرنہٕ؟ گوٚو، سُہ ایریا کَتھ نیرِ برابر؟ ییٖتِس پٮ۪ٹھ لایٹ پیٚیہِ۔ لایٹ چھِ پٮ۪وان ییٖتِس پٮ۪ٹھ۔ اگر تُہۍ یَتھ پورشنَس وٕچھِو، یَتھ پٮ۪ٹھ یہِ لایٹ پٮ۪وان چھِ، گوٚو، اَسہِ چھُ ییٚمیُک ایریا کَڑُن تیٚلہِ۔ أسۍ ہٮ۪کو سِمپلی وٕچھِتھ، یہِ چھِ سیکٹر چہِ شیپ منٛز، یَتھ منٛز ریڈیَس چھِ بَنان 16.5 کِلوٗمیٖٹر تہٕ 80 ڈِگریٖز چھِ اینٛگل۔ سیکٹر اینٛگل 80 ڈِگریٖز تہٕ ریڈیَس چھِ 16.5۔ اگر أسۍ پَے چھِ، أسۍ ہٮ۪کو easily with the help of formula area of sector کٔڑِتھ۔ سُے نیرِ اَسہِ برابر کَتھ؟ Area over which seas are warned، یعنی کہِ سُہ ایریا، یَتھ ایریاہَس اَنڈَر اَنڈَر شِپٕس چھِ یِوان وارن کرنہٕ۔ گوٚو، بہٕ لیکھٕ تیٚلہِ سِمپلی ییٚتہِ نَسَن، area of sea over which ships are warned. Ships are warned. سُہ کَتھ نیرِ برابر؟ سُہ نیرِ برابر area of sector, area of sector of angle 80 degrees in a circle of radius. کَتھ سرکلس منٛز؟ یَتھ سرکلس ریڈیَس کوٗتاہ چھُ؟ 16.5 کِلوٗمیٖٹر۔ سُہ کَتھ نیرِ تیٚلہِ برابر؟ سُہ نیرِ تیٚلہِ برابر theta upon 360 into pi r square، سیکٹرٕچ formula. اچھا، تھیٹا کوٗتاہ چھُ اَسہِ؟ تھیٹا اگر أسۍ سِمپلی وٕچھو، اَسہِ کوٗتاہ چھُ تھیٹا؟ شاباش، 80 degrees upon 360 as it is آئے گا، انٹو پائی کتنا ہے؟ 3.14، اورَے چھُکھ ووٚنمُت، انٹو آر سکویر، آرَس پٮ۪ٹھ سکویر، آر چھُ اَسہِ 16.5، چوٗنٛکہِ سکویر چھُ آرَس پٮ۪ٹھ، گوٚو بیٚیہِ یی 16.5۔ With the help of calculator اگر أسۍ یہِ سالو کرو، تہٕ اَتہِ چھِ یِوان آنسر کوٗتاہ؟ آنسر چھُ یِوان کوٗتاہ اَسہِ؟ 189.97، 189.97 kilometer square. So this is the area of the sea over which seas are warned, ships are warned. گوٚو، یَتھ ایریاہَس، سمندرُک یہِ ایریا چھُ سُہ، یَتھ ایریاہَس اَندَر اَندَر شِپَن چھِ یِوان، یَتھ ایریاہَس رِلیٹِڈ شِپَن چھِ یِوان وارن کرنہٕ، شِپَس چھِ یِوان وارن کرنہٕ۔ So this was the solution of this question. I hope you got this question very well. If you still have any kind of doubt, you can comment me on the comment box. Thank you. السلام علیکم۔